بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ شُکُر پروردگارِ عالمیٖنَس کُن بجا ہنہٕ پتہٕ درود تہٕ رحمت، رحمت للعالمین تہٕ خاندانِ رسالت سوزنہٕ پتہٕ بیٚیہِ کرو کینٛہہ مسٲیِل تُہنٛدِس خدمتس منٛز عرض۔ بحث چھُ چلان مُسافِر نٮ۪مازِ ہُنٛد، یِم زن مُسافِرس یِم زن شرٲیِط چھِ تِم کٔرۍ بیان، تہٕ تتھ منٛز ونو أسۍ کینٛہہ مسٲیِل بیٚیہِ۔ اگر حضرتِ انسانس 4 فرسخ کم تر گوٚو، اَسہِ دوٚپ 1 فرسخ گوٚو تقریباً 5.5 کِلوٗمیٖٹر۔ 5.5 کِلوٗمیٖٹر وٕنکیٚن کہِ زبٲنۍ موٗجوٗبَن چھُ 1 فرسخ آسان، یِمے گژھن 8 فرسخ یِنۍ، یُن تہٕ گژھُن، یِتھ پٲٹھۍ پٔتمِس مسٲیلن منٛز بیان کوٚر۔ تہٕ اَتھ منٛز گژھن یِم 4 فرسخ گژھُن تہٕ 4 فرسخ یُن، یعنی یورٕ گژھُن 4 فرسخ اورٕ۔ اگر وۄنۍ اِنسان کم تر گوٚو، اَکہِ طرفہٕ گوٚو، یورٕ گوٚو 3 فرسخ، اورٕ آو 5 فرسخ گرٕ تانٮ۪تھ، فرماوان أمۍ سٕنٛز نٮ۪ماز چھِ تمام، أمِس یہِ ہیٚکہِ نہٕ نٮ۪ماز قصر پٔرِتھ کینٛہہ۔ اگر وۄنۍ اِنسانَس شک گوٚو، یِم چھا 8 فرسخ کِنہٕ 8 فرسخ چھِنہٕ، اَتھ چھِ فرمومُت علماہو زٕ شِک۔ أمِس پَزِ تحقیٖق کَرُن، آیا یِم چھا 8 فرسخ، یِم چھا برابر 45 کِلوٗمیٖٹر کِنہٕ 45 کِلوٗمیٖٹر چھِنہٕ؟ اگر مشقت ٲسٕس نہٕ، تیٚلہِ پَزِ أمِس تحقیٖق کَرُن، ہے، یِم چھا اَتھ أکِس بیٚیِس پرٛژھُن، ہاں، تہٕ تیٚلہِ پَزِ أمِس تَمے مُطابق عمل کَرُن۔ اگر وۄنۍ نہ مشقت ٲسٕس، فرماوان، اگر وۄنۍ مشقت ٲس، تیٚلہِ پَزِ أمِس تَتھ منٛز نٮ۪ماز تمام پَرٕنۍ۔ تیٚلہِ چھِ أمِس نٮ۪ماز تمام پَرٕنۍ، کیٛازِ أمِس گوٚو نہٕ معلوٗمٕے، کیٛازِ شک چھُس، 8 فرسخ چھا کِنہٕ کِہیٖنۍ، دَپان أمِس پَزِ نٮ۪ماز تیٚلہِ تمام پَرٕنۍ۔ وۄنۍ چھُ اَکھ کُنہِ جایہِ کانٛہہ شخص چھُ دۄن محلن یِوان تہٕ گژھان۔ مثلاً وٕنکیٚنَس چھِ ڈرٛیوَر پَکان دٔچھِنۍ کھووٕرۍ، یِم چھِ پَکان مثلاً بڈگامہِ پٮ۪ٹھٕ ژۄندٕ پوٗر تانٮ۪تھ یا لبر تل تانٮ۪تھ، یا مانو، ہتھ ہسا، کیٛاہ چھِس وَنان، حیات پوٗر تانٮ۪تھ۔ یِم چھِ 5، 8 پھیرٕ دۄہَس کران اورٕ یورٕ۔ یِم چھِ 8 فرسخ کھۄتہٕ تہِ زیادٕ واتان۔ آیا أمِس چھا نٮ۪ماز قصر کِنہٕ نہ؟ فرماوان، أمِس چھَنہٕ نٮ۪ماز قصر۔ کیٛازِ یِمَن چھُ یُن تہٕ گژھُن، یُن تہٕ گژھُن۔ نہ، یِم گژھن یورٕ آسٕنۍ 4 فرسخ، اورٕ 8 فرسخ۔ یِم چھِ 8 فرسخو کھۄتہٕ کم۔ ؤلِو، أمۍ کٔرۍ پھیرٕ 10 مَرٕ، یِم وٲتۍ 8 فرسخ۔ فرماوان، أمِس چھَنہٕ نٮ۪ماز قصر کینٛہہ، بلکہِ أمِس چھِ نٮ۪ماز تمام۔ بیٚیہِ چھُ بیٛاکھ مسلہٕ اَسہِ، یُس زَن ژُ رکعتی نٮ۪مازِ منٛز چھُ اَسہِ یہِ 8 فرسخ آسُن۔ اگر اِنسانَس تَتھ جایہِ گوٚو، ییٚتٮ۪تھ أمِس 8 فرسخ یِن، یہِ چھُ درٛاو سفرَس، أمِس چھِ 8 فرسخ زیادٕ گژھُن، مگر یہِ ووت پننہِ گامہٕ مٔنٛزۍ، یا یہِ ووت تَتھ جایہِ، ییٚتٮ۪تھ أمِس 10 دۄہَن ہُنٛد اِرادٕ چھُ، یہِ بیوٗٹھ اَتٮ۪تھ، 10 دۄہَن ہُنٛد اِرادٕ چھُس کَرُن، اَتہِ پٮ۪ٹھ چھُ أمِس وۄنۍ گژھُن بیٚیہِ سفرَس۔ اَتہِ پٮ۪ٹھ کوٚر أمۍ، فرماوان، یِم أمۍ 10 میٖل یا 20 میٖل یا 25 میٖل چھِنہٕ کٔڑمٕتۍ اوٚتانٮ۪تھ، یِم آیہِ نہٕ مُجرا کِہیٖنۍ۔ اَتہِ پٮ۪ٹھ یُس زَن نوٚو سفر شروٗع گوٚو، اگر تِم 8 فرسخ آے، تیٚلہِ حظ چھِ أمِس نٮ۪ماز قصر، اگر نہٕ، تیٚلہِ چھِ أمِس نٮ۪ماز پَرٕنۍ تمام۔ بیٛاکھ شرط چھُ اَتھ مُسافِرِ نٮ۪مازَس منٛز، دوٚیِم شرطو منٛز، یُس زَن یہِ مُسافِر آسہِ، اگر أمِس گژھِ قصد آسُن، 8 فرسخ گژھٕ بہٕ۔ اگر 8 فرسخن ہُنٛد قصد اوسُس نہٕ، تَمہِ کھۄتہٕ کم اوسُس، تیٚلہِ جناب چھِ أمِس نٮ۪ماز تمام پَرٕنۍ۔ وۄنۍ اگر یہِ قصد چھُس نہٕ 8 فرسخن ہُنٛد کہِ یہِ درٛاو، یہِ ووت مثلاً لال چوک، أمِس اوس لال چوک تانتھٕے نظر، اَتہِ سَمکھیوس دوس، دوٚپنَس، "ہے وَلہ وۄنۍ ہا گژھو مثلاً، وۄنۍ گژھو شالمور۔" اَتہِ پٮ۪ٹھ درٛاو یہِ، اَتہِ پٮ۪ٹھ گوٚو أمِس دوٚیِم سفر شروٗع۔ یہِ اوس لال چوک تام، لال چوک تام ٲس نہٕ أمِس قصر کِہیٖنۍ، مگر اَتٮ۪تھ بدلیو أمِس اِرادٕ، یا مثلاً دوس سَمکھیوس، یا پانَے بدلیوس اِرادٕ، نہ وۄنۍ گژھٕ بہٕ شالمور، بہٕ گژھٕ یا گُپکار گژھٕ، یا مثلاً گژھٕ اورٕ سا بدلن جایہِ، یا گُلمرگ کھسہٕ مثلاً۔ مگر توٚتانٮ۪تھ اَتہِ پٮ۪ٹھ گوٚو أمۍ سُنٛد نوٚو سفر سٹارٹ۔ یِم زَن أمۍ یِم سرینگر تام یِم میٖلز چھِ کٔڑمٕتۍ، تِم آیہِ نہٕ مُجرا کینٛہہ۔ اَتہِ پٮ۪ٹھ اگر 8 فرسخ آسہِ، اَدٕ چھَس نٮ۪ماز قصر، اگر نہٕ تیٚلہِ نہٕ کِہیٖنۍ۔ بیٚیہِ کوٚر اَسہِ عرض، اَتھ بیٛاکھ مسئلہ چھُ اَسہِ، 8 فرسخن گژھن تنہٲیی، اگر یہِ اَتہِ پٮ۪ٹھ 8 فرسخ لٔگۍ، یا نہ، یِم أمۍ 20 کِلوٗمیٖٹر یا 14 کِلوٗمیٖٹر بڈگامہِ پٮ۪ٹھٕ سرینگر تام کٔڑۍ، لال چوک تانٮ۪تھ، اَتہِ پٮ۪ٹھ کھٔتۍ بیٚیہِ مثلاً کِلوٗمیٖٹر 20 وُہَر، یِم گٔے ہُہ ہٮ۪تھ یہِ ہٮ۪تھ گٔے 8 فرسخ۔ یعنی یِم مےٚ بڈگامہِ پٮ۪ٹھ سرینگر تام کٔڑۍ، اوٚتام اوس نہٕ مےٚ قصدٕے بہٕ گژھٕ 8 فرسخن۔ وۄنۍ ییٚلہِ زن بہٕ بیٚیہِ گوس، اَتہِ رٮ۪تھ کوٚرُم نوٚو اِرادٕ، ووتُس بہٕ، یِم بنے پتہٕ 8 فرسخ یُن تہٕ گژھُن۔ آیا مےٚ چھا نٮ۪ماز؟ فرماوان، نہ، أمۍ سٕنٛز نٮ۪ماز چھےٚ تمام، أمۍ سٕنٛز نٮ۪ماز چھَنہٕ قصر کِہیٖنۍ۔ بیٚیہِ یُس زن یہِ سفر گژھِ آسُن، یہِ گژھِ آسُن اختیٲری سفر۔ اگر انسان سفرس منٛز آسہِ، یہِ گژھِ اختیار، مثلِ مثلاً فرزند چھُ مٲلِس سۭتۍ یا ماجہِ سۭتۍ یا زنان چھےٚ شوہرس سۭتۍ، اگر یہِ سفرس گژھِ، یا مثلاً پُلسہٕ وول چھُ پننِس أمِس آفیسرس سۭتۍ آسان یا کٲنٛسہِ جنابس سۭتۍ، فرماوان، اگر یہِ سفر 8 فرسخ اوس، جناب عالی، أمِس چھِ نٮ۪ماز تیٚلہِ قصر پرٕنۍ۔ اگر 8 فرسخو کم اوس، تیٚلہِ چھَس نہٕ نٮ۪ماز قصر پرٕنۍ کینٛہہ۔ بیٛاکھ شرط چھُ اَتھ، یُس اَسہِ عرض کوٚر، أمِس مُسافِرس گژھِ آسُن، ییٚلہِ حدِ ترخص نِش واتہِ۔ حدِ ترخصس نِش ووت، حدِ ترخص ووٚن اَسہِ شہرُک دیوار، محلُک دیوار۔ اگر نہٕ دیوار آسہِ، تیٚلہِ گوٚو گرٕ۔ بیٚیہِ ییٚتٮ۪تھ نہٕ یہِ پنٕنۍ بانگ بوزِ، اَمہِ محلٕچ بانگ بوزِ۔ حدِ ترخص چھِ أتھی وَنان، اَتے پٮ۪ٹھ چھُ حدِ ترخص گژھان، اَتے پٮ۪ٹھ ہیٚکہِ یہِ نٮ۪ماز پَنٕنۍ، یہِ ہسا یہِ قصر پٔرِتھ۔ اگر نہٕ ہیٚکہِ دیوارٕے وٕچھِتھ، نہ ہیٚکہِ پننہِ محلٕچ بانگٕے بوٗزِتھ۔ نہ، اگر أمۍ بوٗز محلٕچ بانگ، دیوار تہِ چھُ وٕچھان، بانگ پٔرٕکھ، یہِ ہیٚکہِ اَتٮ۪تھ نٮ۪ماز تمام پٔرِتھ، أمِس چھَنہٕ اَتہِ نٮ۪ماز قصر پَرٕنۍ کینٛہہ۔ یہِ ہیٚکہِ تَتٮ۪تھ قصر، ییٚتٮ۪تھ نہٕ یہِ ہیٚکہِ پننہِ محلٕچ بانگ بوٗزِتھ، پننہِ محلٕکۍ دیوار یا ٲخری سُہ گرٕ، یَتھ گرس منٛز، یَتھ محلس منٛز یہِ روزان چھُ۔ وۄنۍ چھُ بیٚیہِ تہِ بیٛاکھ مسلہٕ، اگر کانٛہہ شخص چھُ روزان گامس منٛز یا شہرس منٛز، مگر یہِ چھُ روزان تھزرس، یہِ چھُ دوٗرِ پٮ۪ٹھ یِوان اَتھِ، یہِ چھُ 20 کِلوٗمیٖٹرو پٮ۪ٹھ یِوان اَتھِ۔ یا مثلاً یہِ چھُ روزان تَتھ سرٛنٛڈرَس منٛز، ہاں، یہِ چھُنہٕ وُنہِ آسان 50 گز تہِ پوٚکمُتُے تہٕ یِم چھِنہٕ اَتہِ اَتھے یِوان۔ أمِس کیٛاہ سا چھُ کَرُن؟ فرماوان، یہِ وٕچھِو عرفَس منٛز۔ عرفَس منٛز وٕچھِ، اگر یہِ ہموار آسہِ ہے، اگر یہِ ہموار آسہِ ہے، تھزر آسہِ ہے نہٕ، یہِ آسہِ ہے سٔترِ زٔمیٖنہِ پٮ۪ٹھ، کوٚت تانٮ۪تھ ہٮ۪کہٕ ہا بہٕ، کوٚت تانۍ ہٮ۪کہٕ ہا بہٕ، تہِ کَرِ تَتے پٮ۪ٹھ شروٗع۔ یا مثلاً یہِ چھُ اَتھ سرٛنٛڈرَس منٛز، أمِس چھُنہٕ 50 گزو پَتہٕ کِہیٖنۍ آواز یِوان۔ یہِ وٕچھِ یہِ تہِ، اگر یہِ ہموار زٔمیٖنہِ پٮ۪ٹھ آسہِ ہے، یہِ کَتہِ پٮ۪ٹھ ہٮ۪کہٕ ہا بہٕ أمۍ سُنٛد، یہِ ہسا یہِ، دیوار گرُک وٕچھِ یا بانگ، یہِ کَرِ عرفَس کُن اَتٮ۪تھ رجوٗع۔ عرف وٕچھِ، عرف کیٛاہ چھُ وَنان، معیار کیٛاہ چھُ وَنان، کوتاہ دوٗر گژھٕ بہٕ اَمہِ نِش گژھُن۔ نَتہٕ چھُ یہِ وٕچھان، 10 کِلوٗمیٖٹر پٮ۪ٹھ تہِ وٕنہِ مکان، ہو کیٛاہ چھُ پاٹوا، ہو کیٛاہ چھُ فلٲنۍ گام، یہِ چھُ واریاہ تھوٚد۔ دَپان، یہِ چھُنہٕ اَتٮ۪تھ مُراد، بلکہِ یہِ وٕچھو عرفہٕ مُطابق، اگر یہِ سٔترِ زٔمیٖنہِ پٮ۪ٹھ آسہِ ہے، اگر نہٕ یہِ سرٛنٛڈرَس منٛز آسہِ ہے، اگر نہٕ یہِ تھزرَس پٮ۪ٹھ آسہِ ہے، یہِ آسہِ ہے سٔترِ زٔمیٖنہِ پٮ۪ٹھ، آیا یہِ کوتاہ ہیٚکہِ عرف وٕچھِتھ تہٕ تَمے مُطابق کَرِ یہِ معموٗل مُطابق۔ اگر وۄنۍ کٲنٛسہِ مُسافِر کوٚر پننہِ گرٕ پٮ۪ٹھ یا دیوار ٲسِس نہٕ کِہیٖنۍ، فرماوان، تیٚلہِ کیٛاہ کَرِ یہِ؟ تیٚلہِ وٕچھِ یہِ، أمۍ سٕنٛز نٮ۪ماز چھِ تیٚلہِ پَرٕنۍ قصر، یہِ ہیٚکہِ نہٕ نٮ۪ماز تمام پٔرِتھ کینٛہہ۔ اگر وۄنۍ کٲنٛسہِ شخصن سفرس گوٚو، تتھ جایہِ ووت، نہ بوٗزِن آوازٕے، نہ بوٗزِن دیوارٕے، نہ ہیٚکِن دیوارٕے وٕچھِتھ، نہ چھِ صداے آذانٕے بوٗزِتھ، مگر احتیاطِ وٲجِب چھُ، دَپان احتیاطِ وٲجِب چھُ، یہِ گژھِ ہم نٮ۪ماز قصر تہِ پَرُن، ہم گژھِ ادا تہِ پَرُن۔ احتیاطِ وٲجِب چھُ، اِمام سٕنٛز نظر چھِ، اگر کانٛہہ سفرس گژھِ، تَتھ جایہِ واتہِ، نہ بوٗزُن آذان بوٗزُن، ولے دیوار ہیٚکہِ نہٕ وٕچھِتھ کینٛہہ۔ اَصٕل، مےٚ گوٚو اشتباہ مسلس منٛز۔ اگر کانٛہہ سفرس درٛاو، آذان بوٗزُن، ولے دیوار ہیٚکہِ نہٕ وٕچھِتھ، یا دیوار چھُ وٕچھان، مگر آذان ہیٚکہِ نہٕ بوٗزِتھ کینٛہہ۔ ایا أمِس وٲژ أتھی نٮ۪ماز، یہِ کیٛاہ سا کَرِ؟ اِمام لیکھان، احتیاطِ وٲجِب چھُ، ہم پَرِ نٮ۪ماز تمام، ہم پَرِ قصر۔ بلکہِ اَتھ گژھن دۄشوَے شرط یِنۍ۔ ہم گژھِ نہٕ نہ دیوار ہٮ۪کُن وٕچھِتھ، نہ گژھِ ہٮ۪کُن آواز بوٗزِتھ۔ نہ آذان چھُ بوزان، مگر دیوار ہیٚکہِ نہٕ وٕچھِتھ کِہیٖنۍ۔ یا دیوار چھُ وٕچھان، مگر آذان ہیٚکہِ نہٕ بوٗزِتھ۔ اِمام لیکھان، أمِس پَزِ نٮ۪ماز تمام اَتٮ۪تھ کَرٕنۍ، ہم پَرِ تمام تہِ، ہم پَرِ نٮ۪ماز قصر تہِ۔ اگر کانٛہہ شخص اَمہِ سفرس درٛاو، پننہِ وطنہٕ مٔنٛزۍ گُزریو، ییٚتٮ۪تھ أمۍ آذان بوٗز، دَپان، أمۍ سٕنٛز نٮ۪ماز چھِ تَتٮ۪تھ تمام۔ اگر یہِ تَتھ جایہِ تہِ واتہِ، ییٚتٮ۪تھ زَن یہِ 10 دۄہَن روزِ، دَپان، احتیاطِ وٲجِب چھُ، یہِ پَرِ اَمہِ دۄہ تہِ اَتہِ نٮ۪ماز پَرِ تمام، کیٛازِ یہِ چھُ أمِس بسے وطن یِوان شُمار کَرنہٕ، ییٚتٮ۪تھ یہِ 10 دۄہَن ارادٕ کَرِ، اوٚتانٮ۪تھ چھِ أمِس نٮ۪ماز تمام۔ ییٚتٮ۪تھ 10 دۄہن ہُنٛد اِرادٕ کرِ، نٮ۪مازِ پیشن پوٚرُن، تہٕ جناب عالی، أمِس گٔیہِ، یہِ ہیٚکہِ نہٕ پتہٕ نٮ۪ماز شِکستہٕ پٔرِتھ کِہیٖنۍ۔ نہ، اگر وۄنۍ أمِس 10 دۄہو برونٛٹھٕے یہِ ووت، أمِس چھُ دَپان اوس 10 دۄہن روزٕ بہٕ، مگر اَتٮ۪تھ دوٚپُن، نا، وۄنۍ وٕچھٕ بہٕ کیٛاہ کَرٕ، نٮ۪مازِ پیشن چھُنہٕ وٕنہِ تمام کوٚرمُت کینٛہہ، نٮ۪ماز چھَس وٕنہِ پَرنَے، یہِ ہیٚکہِ نٮ۪ماز اَتٮ۪تھ قصر تہِ پٔرِتھ، أمِس چھُنہٕ کانٛہہ تہِ مُشکِل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔